اَوا۔ ہے، کیٛاہ سا، ہے، کیٛاہ سا کینٛہہ تام باورٕ عیش کران۔ ژےٚ کیٛاہ، مول چھُ یا ٹھیٖک، بہٕ یِمے نہٕ پگاہ اوٗرۍ لگہِ۔ ییٚلہِ خۄش کیٛاہ تام اَنان بیٚیِس کھٲلِتھ۔ کیٛاہ سا او، کیٛاہ گوٚو ژےٚ، سایڈَس پَکو، اَبا۔ اَبا، یار، بہٕ ترٛاوَے چپا، بہٕ پھٕٹراو۔ ہے، ژےٚ لوٚگتھٕ مےٚ چپا، مےٚ زانٛہہ۔ وۄنۍ گٔے معٲفی، وۄنۍ گٔے معٲفی۔ ژٕ چھُکھ گُنٛڈٕ لوگمُت، ہا؟ اَوا، بہٕ چھُس گُنٛڈٕ۔ اَبے، ژےٚ چھُ سیوٚد پٔکۍ زِ اورٕ۔ ژٕ، بہٕ اوسُس نا سیوٚد بِہِتھ اَنٛدَس کُن، ژٕ اوسُکھ نا اورٕ پَکان، بہٕ ہُکُن اوسُس وٕچھان۔ اَدٕ یُکُن وٕچھ زِ۔ اورٕ وٕچھان، مگر گاش چھُے، گاش چھُے نا، مےٚ چھُکھ وَنان شُرِس واپَس۔ کٔمۍ سٕنٛدِس شُرِس؟ ژٕ کُس شُر چھُکھ؟ بوز، ژٕ چھُکھ یِوان۔ پننہِ کھۄتہٕ بوٚڑ موبایل چھُے اَتھَس کٮ۪تھ۔ اَدٕ شُرِس چھُکھ لایان۔ ژٕ زانکھا مےٚ بہٕ کُس چھُس؟ مےٚ چھا پَے کُس چھُکھ۔ مٲلِس وَنان۔ جانوَر، دَفعہ گژھ یَپٲرۍ۔ خبر کٔمۍ سُنٛد نالایق شُر۔ پرٛاران گیمَے چَلان کیٛاہ؟ فون وٕچھ کوتاہ بوٚڑ چھُس، پننہِ کھۄتہٕ بوٚڑ۔ بیٚیہِ ییٚلہِ کھالان مے تقصیٖر، دَپان، "ژٕ چھُکھ نہٕ سیوٚدُے پَکان، یہِ کَران بے عقل اِنسان۔" السلام علیکُم۔ ہے، ٹھیٖک چھِو حظ؟ آ، ٹھیٖک۔ ہے، ژٕ کٔمِس کَران؟ ژےٚ ما لویُتھ کانٛہہ شُرِس؟ ہے، یہِ ہسا یہِ خبر کٔمۍ سُنٛد نِکہٕ نا۔ اَنان خۄش کیٛاہ تام سُہ فون اَتھَس کیٛاہ؟ اَدٕ کیٛاہ؟ دۄہَے آسان فون، ژٕ کیٛاہ تام آسان یہِ یِتھ کٔنۍ کَران۔ ہے، مےٚ وٕچھ آز گۄڈٕ، ژےٚ توٚگُے نہٕ کِہیٖنۍ۔ ہے، نہ، مےٚ دوٚپ شُر چھُ تہٕ وۄنۍ ترٛوو۔ ہے، کیٛاہ شُر؟ یِم چھِ یِتھی۔ ہے، وۄنۍ ما لوے ژےٚ زیادٕ؟ نہ، نہ، دَب زٕ ژور لٲمَس تہٕ گوٚو وَدان وَدان، بیٚیہِ کیٛاہ کَرِ ہا؟ دَب زٕ ژور؟ چھِ کھٲلمٕتۍ نَکھَس اَسہِ، اَدٕ ژےٚ ہی اِنسانَس۔ ہے، اَہَن حظ، اَہَن حظ، یِمَن گژھِ یِہوٚے کانٛہہ فِکرِ گوٚژھ تَرٕنۍ۔ ہے، ژےٚ چھُے نہٕ کانٛہہ کارا آسان، ژٕ وٕچھ مےٚ ہوتھٮ۪ن اوسُس بہٕ، ژٕ اوسُکھ یِتھ پٲٹھۍ فون اَتھَس کٮ۪تھ۔ نہ، نہ، مےٚ اوس تَمہِ ساتہٕ یہِ حظ، باغہٕ وول اوس مےٚ تَمہِ ساتہٕ کَران فون۔ باغہٕ وول، اچھا، باغہٕ وول۔ مےٚ نا کوٚرُے تقدیٖرا، مےٚ کوٚر یارن دغا۔ مےٚ نا کوٚرُے تقدیٖرا، مےٚ کوٚر یارن دغا۔ مےٚ سا کوٚرُے تقدیٖرا، مےٚ کوٚر یارن دغا۔ مےٚ نا کوٚرُے تقدیٖرا، مےٚ کوٚر یارن دغا۔ بٲژ کٔرِتھٕے ہیوا، کوٚرُم بٲژ گار۔